بسم الله والحمد لله والصلاة والسلام على رسول الله نبينا محمد وعلى آله وأصحابه أجمعين أما بعد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد محترم ومكرم حاضرین کرام اللہ تعالیٰ سن فضل و کرم سے اللہ تعالیٰ سن توفیق سے تم سن رحمت سے آج چیم کتاب تریم درس اس پران عبادت لائق اس خالق کائنات سہ عبادت لائق تم پتہ مصنف فرمان رحمت اللہ علیہ و انواع العبادہ عبادتک قسم عبادتک اللہ تی امر اللہ بہا یمک حکم اللہ تعالیٰ ان دیت عبادتک قسم یمن عبادتن قسمن ہن اللہ تعالیٰ ان حکم دیت مثل الاسلام مثلا اسلام وال ایمان مثلا ایمان وال احسان احسان یم ساری چھ عبادت ومن ہو اتھے کن چھ عبادتس مز یوان الدعا کیا یوان دعا کرن چھ بڑ عبادت اللہ تعالیٰ رچھن دعا اگر قبول تہ گژھہ نہ کیٚنٛہہ اللہ تعالیٰ رچھن رب کرن سٲنۍ دعا قبول اگر دعا قبول تہ گژھہ نہٕ کہیٖنۍ توتہِ چھِ یہِ عبادت ییٚلہِ وۄنۍ قبول گژھِ تیٚلہِ چھُ نورن علی نور فرمان مومن ہو دعا عبادت کٮ۪ن قٕسمن منٛز چھُ اکھ قٕسم سُہ کیاہ چھُ سُہ چھُ دعا سٲری ؤنِو دعا ول خو بیٚیہِ چھُ کھۄژُن اللہ تعالیٰ ہس کھۄژُن یہِ چھُ عبادتُک قٕسم ور رجا بیٚیہِ اُمید تھاوٕنۍ اللہ تعالیٰ ہس پٮ۪ٹھ اُمید تھاوٕنۍ یہِ چھِ عبادت و توکُل بیٚیہِ بروس کرُن کٔمِس پٮ۪ٹھ یہِ چھِ عبادت ور رغبا بیٚیہِ شوق تڑپ شوق کٔمِس کٔمِس پٮ۪ٹھ ول رحبا بیٚیہِ کھۄژُن ول خوشوٗ بیٚیہِ خوشوٗ ول خشیا خشیا تہِ گوٚو کھۄژُن ول اِنابا بیٚیہِ رجوٗع کرُن گۄناہ گژھِ غلطی گژھِ اللہ تعالیٰ ہس کُن رجوٗع کرُن یہِ سٲرٕے کیاہ چھِ عبادت ول استعانا مدد منٛگُن مثلاً أسۍ وَنو یا اللہ اَسہِ کر مدد یا اللہ مےٚ کر مدد وۄتھنہٕ وِز بیٚہنہٕ وِز کارس منٛز بارس منٛز یا اللہ مےٚ کر مدد میٲنِس کارس کر مدد یہِ کیاہ چھِ عبادت ول استعازا پناہ منٛگُن پناہس منٛز یُن یہِ چھِ عبادت ول استغاسا فریاد کرُن مثلا یا اللہ بہٕ چھُسے پریشان میٲنۍ پریشٲنی کر دوٗر بہٕ چھُسے مےٚ چھُ یہِ غم کر میون دوٗر تۄہہِ چھا گوٚبراے یِوان سمجھ مثلا یا اللہ قحط سٲری چھِ روٗد کر عطا یہِ سٲری چھِ عبادت ول استغاسا گوٚو عبادت چھنہٕ صرف نٮ۪مازی یٲژ کینٛہہ ہاں نٮ۪ماز چھِ بٔڑ عبادت نٮ۪ماز وَرٲے چھُنہٕ شوٗبٕے کانٛہہ مگر نٮ۪مازی یٲژ چھِنہٕ عبادت کینٛہہ تۄہہِ چھا سَمجھ یِوان یہِ سٲری چھِ عبادت و ذبح ذبح کرُن کیاہ چھِ تَوَے شوٗبہِ ذبح صرف اللہ تعالیٰ ہَس اللہ تعالیٰ ہَس وَرٲے شوٗبہِ نہٕ کٕہٕنۍ ذبح و ذبح ذبح کرُن چھِ عبادت تَوَے یُس عیٖذ دۄہ أسۍ قۄربان چھِ کَران ذبح کَران یہِ چھِ عبادتَن کَران کیاہ کَران عبادتَن و ذبح ذبح تہِ چھِ عبادت و نظرو نظر تہِ چھِ عبادت سٲری ؤنِو مطلب کانٛہہ دَپہِ پَروَردِگارا اگر بہٕ ٹھیٖک گوٚژھے اگر بہٕ ٹھیٖک گوٚژھے بہٕ پَرٕ زٕ رَقٕژ نٮ۪ماز دَہ رَقٕژ نٮ۪ماز اگر بہٕ ٹھیٖک گوٚژھے بہٕ روزٕ پانٛژَن دۄہَن روزدَر اگر بہٕ ٹھیٖک گوٚژھے بہٕ کَرٕ جانوَر قۄربان اَتھ وَنان نظر کیٛاہ وَنان عموٗمی طور نظر پَزِ نہٕ کَرٕنۍ نظر پَزِ نہٕ کَرُن رسول اللہ صلی اللہ علیہ وسلم فرمو نظر چھُ بٔکیٖلَس کَڑان مال نظر پَزِ نہٕ کَرٕنۍ البتہ اگر بہٕ نظر کَرِ تیٚلہِ چھِ أمِس نظر پوٗرٕ کَرٕنۍ وٲجِب ماہِ رمضانٕچ روزدٲری کیٛاہ چھِ فرض کِنہٕ سُنت یِتھے کیٛاہ چھِ نظرِ ہِنٛز روزدٲری تہِ فرض ییٖژاہ چھِ اہمی اگر کانٛہہ شخص چھُ وَنان بہٕ دِمہٕ رۄپیَس 500 مسجِد اگر مےٚ بَچہِ کامیاب گوٚو یا یہِ چیٖز مِلیو جٲیِز چیٖز أمِس چھِ یِم 500 فرض دِنۍ کَتھ یہِ چھِ نظر تۄہہِ چھا سَمجھ یِوان مثلاً فیاض صٲبُن تھوٚو نظرَس پَروَردِگارا اگر مےٚ یہِ کار مِلیو مثلاً اگر مےٚ دُکان مِلیو
بہ کر اہ کٹ کر بہ قربان نظر ہند قربان گو نظر سے صحیح امس کٹ کر قربان ضروری مگر یہ کٹ لگ غریبن یہ لگ نا امیرن کی بیا گو قربان شکران قربان شکران اخ کٹ تھو یاد سہ لگ امیرس بیا گو اس نظر کر یہ لگ صرف کمس غریبس یہ نقطہ آ گو نظر بیا گو فار دا تھینکس اللہ تعالیٰ سے شکر خاطر شکر ہے غریب تہ رٹس شکران مطلب کان دبی اگر بہ ٹھیک گوس بہ کر بہ کر گاو کر بہ قربان نظر یہ لگ صرف غریبس بیا گو اگر کان دبی کان دبی ٹھیک گو کس شخص مول گو ٹھیک موج گے ٹھیک وغیرہ امہ پتہ چھ یہ شکران کران کیا کران شکران یہ ہیک امیر تہ رٹس و نظر نظر کیا عبادت شباش وغیرہ ذالک من انواع العبادة اتھے کن باقی عبادت قسم التي امر الله بها یمن حکم چھ اللہ تعالیٰ دتمت کلہ للہ کلہا للہ یم ساری عبادت دعا کھسن نظر نیاز ذبح وغیرہ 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 یم ساری شوبن کمن عبادت بس کیا چھ عبادت شوبان بس اکسی خدا اکسی كله لله تعالى والدليل قوله تعالى دليل شو الله تعالى سن فرمان من شنا هر عبادتك دليل آسن يه عبادة شو بي الله تعالى ادرك دليل آسن الله تعالى فرمان وأن المساجد لله مساري مجيد شو الله تعالى سن فلا تدعو مع الله أحدا يه من مذكر جنو الله تعالى سكرس عليك الله تعالى سن جنو سوري يه كي زمان الله تهني قطر آسان سوال رب سن جنو سوري له ما في السماوات والارض لله ما في السماوات والارض له ملك السماوات والارض يكم شنو سوري مگر مجيد کیا جاي الگ ونم شو معنی ايش خاص کیا شي ايش مجيد چ زمينو خاص عظيم ٹکرا توي اوان نم شو معنی حالانکہ رب سن ساری پراپرٹی ساری ملک چھ رب سن مگر مجيد اوان خصوصا کیا ونا اتھنا ذکر العام بعد اتھنا ذکر العام بعد الخاص یا ذکر الخاص بعد العام گوڑا ون عام للہ ملک السماوات والارض للہ ما فی السماوات والارض مگر مجیدہ خصوصا ون یم کم سن اللہ تعالی سن فرمان فمن صرف منها شیئا یس ایمن عبادتا مز شباش کمن مز ان بوزنا اس کم کم عبادت دعا نظر ذبح وغیرہ فرمان ایمن عبادتا مز کان عبادت کرے بے کس خطر لغیر اللہ فهو مشرك كافر استغفر الله وتو شو كده خطرناك چیز فهو مشرك كافر ايش مشرك كافر امدن کر کنا کس خطر زبا امدن کر کس خطر سجدہ کا امدن کر کس خطر رکوع کا یہ کیا مشرك كافر شیخ الاسلام محمد بن الوهاب فرما رحمه الله ودلیل قوله تعالی تدی مولوی صاحب چون مشرك كافر اللہ تعالیٰ فرمان و مَن يَدْعُ مَعَ اللّٰهِ إِلٰهًا آخر یس اللہ تعالیٰ سۭتۍ بیٚیہِ کِس کَرِ آلو یہِ کُس وَنان و مَن يَدْعُ مَعَ اللّٰهِ إِلٰهًا آخر یہِ کُس وَنان یہِ چھُ اللہ تعالیٰ فرمان قرآن مجیدس منٛز یُس اللہ تعالیٰ سۭتۍ بیٚیہِ کِس کَرِ آلو کیٛاہ کَرِ لا برہان لہو بِہِ اللہ تعالیٰ فرمان أمِس چھُنہٕ کانٛہہ دٔلیٖل شِرک کَرن وٲلِس چھِنہٕ کانٛہہ دٔلیٖل آسان یہِ گژھِ تھاوُن یاد رۄب وَنان أمِس چھَنہٕ فإنما حسابه عند ربه يس ربس ورائي چھنہ بیگس کرن آلو ایم سن حساب چھو ایم سنس پروردگارس نش انه لا يفلح الكافرون اللہ تعالی فرمانی کافر گسن کامیاب کیا یت کافر گسن کامیاب ایمن کیا ونا شنو لاکڑ مسئلہ گونت بریز دعا چھ عبادت کیا چھ ادی دلیل و بالحدیث حدیث مبارکس من چھو الدعاء مخ العباده دعا چھو عبادت مغز سبحان اللہ عبادت یوت نہ کیا عبادت مغز چھو مغز کیا جاوان جسمس مز کیا امپورٹنٹ چیز مغز مغز سورے مکڑو تم سا ڈلے مغز تھی سمجھ آز اگر جانور جانورس جوان چھنا بیگی جوانس آسان کرن کرٹسائز یہ ونان مغزن ٹاس اکثر چھ خاص کر مز یہ ڈائلاگ چھ اکثر مغزن ٹاس یہ سہل کتھ مغزن ٹاس یعنی یہ مغزن ڈولمت مغز ڈل تو سورے ڈول توے امس مغز ڈلن تم حساب کی ٹرین ما حساب مغز ڈل یمس نندر آج نندر مز وش کی تم حساب کی بیچن لکٹس بچس یوتان بالینگ البتہ تربیت کریں امس حساب کی
رفی القلم عن ثلاثة، رسول اللہ صلی اللہ علیہ وسلم فرمو ترے شخص چھ مرفوع القلم، کیا چھ مرفوع القلم معنی گو یمن چھنے حساب اسمو واپس ا دعا مکھ العبادہ، دعا کیا چھ عبادت مغز برین کیا چھ دماغ و دلیل قوله تعالی دلیل چھ اللہ تعالی سن فرمان وقال ربکم تہن رب چھ ونان تہن ربن ون ادعونی میں کریو دعا استجب لکم بکر تہنن دعان رب کر انسان دوہان تی جاب بے دن زیاد زیاد پانس مانگن توفیق ان الذين يستكبرون عن عبادتي یس مینس عبادت بت پھر تکبر کر یعنی دعا ای مینس دعا پھر بت سید خدون جہنم داخرین یہ گز جہنم مس ذلیل و خار رسوا بنت داخل اللہ تعالی رشید یہ گو اخ دلیل کات یہ حض اخ عبادت قسم سکوس دعا ام پچ و دلیل و خوف خوفش دو خوفس متعلق دلیل خوف کم سو گھس اچھا خوف شاید کات اتن خوف زسم کیا گو اخ خوف گو اس پروردگار شو بس اللہ تعالی شو خوف تشا سمجھو بس نہ کان چھتا نہیں مس ام چھن کہن وشن ربس ور کوٹ چھ بند دروازہ چھ بند داری چھ بند کہن چھن ام اللہ تعالی ور وشن یہ ہے کہ غلط چیز سے وشن موبائل اس پر مگر امش پہ یاد ہاں امس رب پہ یاد یہ خوف یہ عظمت یہ رکاوان امس مے شوب نہیں مجھے نظر کم سن واحد القہار سن نظر باقی گئی لکچ نقچ نظر مجھے لکچ لکچ نظر بیا بدقس بدبخت بد نصیب یہ جلوتس مز ولی بنا ولی بنا پانس کیا بنانا ولی ہو تہجد گزار ولی وغیرہ مگر یہ خلوتس مز گسان یہ اللہ تعالیٰ سن حدود کران پامال یہ اریانیت وچان ننگناچ وچان اللہ تعالیٰ رچن میوزک بوزان بدکری تماش وچان کت مس کت مس توے گھ سو جلوت آسن زیاد خلوت سون گھ زیاد پاک آسن کم کھت کیاز خلوتس مچ رب وچان رب یوت جلوتس مچ باقی تی وچان یہ نفر امس دروازہ گسان ٹھک ٹھک مول یا موج آئی یہ کران بند جلدی یہ کھسان کمس مالس ماجد حالانکہ ساری کو خوفس لائق اس اللہ تعالیٰ ساری کو حیاس لائق اس اللہ تعالیٰ اچھا خوفس زی قسم کس کس قسم کان ڈرائیور شو سری ڈرائیور نہ کیا کان ڈرائیور شو ایشو واتان قبر نش آستانس نش اس تمام میوزک بند یہ کھسان کمس اللہ تعالیٰ سن بندس امس خاص بندس امس بزرگس کھسان سارنے بزرگن کرن اللہ تعالیٰ درجات رحمت مگر یل بروہ پہ پکان تراوان بے آن یہ کھسان کمس یہ کھسان بزرگس اللہ تعالیٰ چھ کھسان کی یہ گو شریک خوفس مس یمس پز بڑ اللہ تعالیٰ سن خوف آس قبر استن یا نہ استن امس میوزک اسن بند تشا سمجھو یہ گو اخ خوف خوف العبادہ بیا خوف گو ہونس کھسن اتنا طبعی خوف شیرس کھسن تشا سمجھو سہس کھسن دشمنس کھسن حضرت موسیٰ علیہ السلام کیا ون لا تخف مخوس صرف وش یہ خوف چھ جائز کہ بس رات کت پکان مقبر کن نیر تشا سمجھ مے کس کر نیر بس کھسان کنس یہ جہالت کیا یہ خوف چھ صحیح خوف اتھ ون طبعی خوف یہ شرک کی کتھا سمجھ یہ رات کھوج کم نندر مز کھوج کم ہون وچت کھوج کم یہ خوف چھ جائز خوف و دلیل خوف قوله تعالی خوف دلیل اللہ تعالی سن فرمان فلا تخافوهم اللہ تعالی فرمان یمن ما کھچو کمن میانن بندن ما کھچو وخافونی میوت کھچو ان کنتم مومنین اگر تو مومن چھو گو مومن اس چھو خوف آسا ایمان اس چھو خوف چھو وات مومن اس چھو خوف آسا تاشا سمجھ سا یمس خوف سے دل اس کھلی ایم چھو نہیں ایمان یمس دلس مز ایمان آس یہ خوف آس ام سے ایمان اللہ تعالیٰ دینس پانس پز پہ کھسن توفی ام پت پر اس و دلیل و رجا امید ہن دلیل امید تی آش تی گس کمس پہ آس سر ون اللہ تعالیٰ کور ملس گئی کور بالین امس گھن آش آس پانس پہ کی ولگ بہ نکھ یہ کرن کوشش یہ کرن محنت یہ کرن تقدو یہ کرن دعا مگر نکھ والن وول ہاں اللہ تعالیٰ رب کر انسان کورن تہ آباد بیمار گو کم امس گھن آش ڈاکٹرس پہ کی ڈاکٹر سبب مگر سبب ڈیشت مسبب یاد کرتا
اگر أمس آخر دكتور اسمه مگر فلان دكتور ٹھیک سوشو أمس شو بيلست إيشو غلط هذا ها دكتور شو سبب دكتور شو قصده دواء شو كون برد الله تعالى كيا تومد دواء والدليل رجع قوله تعالى الله تعالى سون فرمان شو فمن كان يرجو لقاء ربه الله تعالى فرمان أمس بانس پروردگار سنس ملاقات شو امير پرستو أمس خوش یُس پنٛنِس پَروَردِگارَس سُہ چھُ یَژھان مُلاقات کَرُن کھۄژان چھُ تُہۍ پوٚز ہے کیٛاہ چھُ پَنُن پَنُن ؤنِو تُہۍ یُس پنٛنِس پَروَردِگارَس سُنٛد بیٚیہِ بوٗزِو اَکہِ لَٹہِ بوٗزِو بیٚیہِ اَتھ تُلنہٕ برونٛہہ سوٗنٛچِو گۄڈٕ تُہۍ بِلکُل یُس بیٚیہِ سوٗنٛچِو اَکہِ لَٹہِ بہٕ کیٛاہ وَنان چھُس یُس پنٛنِس رۄبہٕ سٕنٛدِس مُلاقات کَرنَس آسہِ اُمیدوار یہِ کُس آسہِ چھا کانٛہہ اللہ تعالیٰ فرمان فلیا عمل عملن صالحا تٔمِس پَزِ رٕژ عمل تیٚلہِ کَرٕنۍ کیٛاہ پَزِ کَرُن مُلاقات چھُنہٕ کَرُن کٔمِس سۭتۍ دُنیاہَس منٛز چھِ أسۍ کانٛہہ مُلاقات کٔرمٕتۍ کَمَن کَمَن سۭتۍ تۄہہِ آسَن کۭتیٛاہ سۭتۍ مُلاقات کٔرمٕتۍ مگر وٕنۍ چھُ اَسہِ مُلاقات کَرُن کٔمِس سۭتۍ شہنشاہِ کایناتَس سۭتۍ چھِنہٕ سہل کَتھ یہِ چھُنہٕ لۄکُٹ مُلاقات کینٛہہ اچھا تۄہہِ کَرو بہٕ لۄکُٹ آسان سوال فِطرتی سوال مَرنَس چھا مومِن کھوژان کِنہٕ نہ رۄبَن کوٚر نہٕ رحم حضرت عایشہ فرمایا رسول اللہ اَسہِ منٛز چھُ ہر کانٛہہ کھوژان یہِ چھِ فِطرت فِطرت چھِ کھوژنٕچ اِنسان دَپان ہے مَرُن آ روٗحا گژھِ مےٚ قبض نہ چھِنہٕ سہل کَتھ چھِنہٕ سہل کَتھ فِطرتَن چھُ کھوژان اِنسان دَپان مےٚ گژھِ کیٛاہ بکول میون اَکھ عزیٖز عالمِ دیٖن دوست میون قریٖب دوٚپُن ہے مَرُن گوٚژھ نہٕ آسُن کینٛہہ مَرُن گوٚژھ نہٕ آسُن کینٛہہ مَرنُے یوت گوٚژھ نہٕ یہِ چھِ فِطرت حضرت عایشَن تہِ ووٚن یی یا رسول اللہ اَسہِ منٛز چھُ ہر کانٛہہ کیٛاہ وٕچھ نبی صلی اللہ علیہ وسلم کیُتھ مٔدُر تہِ عظیٖم جواب دیُت فرمو سا عایشہ یہِ چھُنہٕ مطلب من احب لکھا اللہ احب اللہ لکھا اہو ومن کر یا لکھا اللہ کر یا اللہ لکھا اہو یُس رۄب سُنٛد مُلاقات کَرِ پَسنٛد تٔمِس چھُ رۄبَس چھُ تٔمۍ سُنٛد مُلاقات گژھان پَسنٛد یُس رۄب سُنٛد مُلاقات کَرِ تٔمِس چھُ رۄبَس گژھان کیٛاہ فرموز یہِ چھُ مَرنہٕ وِزِ گژھان کیفیت ییٚلہِ مَرنُک ٹایم چھُ آسان موٗمِنَس یہِ چھُ آسان بہٕ کَرٕ مِلہٕ ہا کٔمِس زِندگی منٛز چھُ ناپَسنٛد گژھان سُہ کُس اَسہِ مَرُن تۄہہِ چھا سَمجھ یِوان اِلہ سُہ آسہِ تہِ ٹاپ کَلاس موٗمِن ٹاپ کَلاس موٗمِن ٹاپ کَلاس موٗمِن آو تۄہہِ سَمٕجھ ٹاپ کَلاس موٗمِن ہے صحابہ یعنی أمِس ایٖمان کامِل آسہِ بہٕ یِمہٕ واپَس حظ فنکار یرجو لقاء ربی فلیعمل عملا صالحا تٔمِس پَزِ رٕژ عمل کَرٕنۍ رٕژ عمل کَتھ وَنان قرآنہٕ سُنت مُطابِق آسہِ یَتھ منٛز اِخلاص آسہِ رسول اعظم سٕنٛز اِتباع آسہِ اَتھ وَنان رٕژ عمل اگر اَکوے شرط اوس اِخلاصٕے یوت اِتباع آسہِ نہٕ کینٛہہ یہِ چھُنہٕ رٕژ عمل کینٛہہ أکِس رکعت کٔژ رُکوٗ کَرٕنۍ فرم ؤنِو کانٛہہ کَرِ آمدَن زٕ رُکوٗ رُکوٗ چھِ کَرٕنۍ رۄبَس خٲطرٕ چھِ کَرٕنۍ یہِ چھا رٕژ عمل کیٛازِ چھُنہٕ رٕژ عمل یہِ چھُ رُکوٗ یِہوے گوٚو یِہوے گوٚو عملن صالحا سَمجھ چھا بہٕ عملن عملن کٔثیٖرن چھُنہٕ کینٛہہ عملن صالحا لِیَبْلُوَکُم اَیُّکُم اَحسَنُ عَمَلا عیٖد نٮ۪ماز چھِ کیٛاہ چھِ کانٛہہ کَرِ بانٛگ پَرِ کانٛہہ عیٖد نٮ۪ماز دۄہ تقبیٖر پَرِ کانٛہہ عیٖد نٮ۪ماز بانٛگٕے چھِنہ أمۍ کوٚرا رُت کُنہِ غلط کیٛازِ کوٚرُن غلط أمِس چھُ حدیٖث مُبارکَس چھُ بانٛگ پَرَن والہِ آسان زیچھِ گَرَن کانٛہہ آمتُک دۄہ عیٖذ دۄہ کیٛازِ چھَنہٕ نبی صلی اللہ علیہ وسلم کوٚر نہٕ کینٛہہ گوٚو یہِ تِمو کوٚر تہِ چھُ کَرُن یہِ تِمو ترٛوو تہِ چھُ ترٛاوُن یہِ گوٚو سَنت آز بوٗز تۄہہِ نٔو کَتھ اَکھ بیٛاکھ اوٚتانۍ ٲسۍ سَمجھان أسۍ یہِ تِمو کوٚر تہِ کَرُن چھُ سَنت یہِ تِمو ترٛوو تہِ ترٛاوُن تہِ چھُ سَنت مٔشِد ما گژھِ اوٚتانۍ کیٛازِ بوزان ؤنیُک تام أسۍ آز کیٛاہ بوٗز اَسہِ یہِ تِمو ترٛوو تہِ ترٛاوُن تہِ چھُ سَنت جِناز نٮ۪ماز چھِنہٕ بانٛگ پَرٕنۍ کینٛہہ وٕچھ وٕچھا تۄہہِ اگر بانٛگ پَرِ کانٛہہ جِناز نٮ۪ماز ہے نٮ۪ماز چھو پَرٕنۍ جِناز نٮ۪ماز چھِ پَرٕنۍ بانٛگ پَرِ أمۍ کوٚرا سۄنت کِنہٕ بِدت یہِ تِمو ترٛوو تہِ چھُ سَنت عملن صالحا اللہ تعالیٰ فرمان وَلا یُشرِک بہِ عبادت ربی احدا یہِ گژھِ نہٕ پَنٕنِس رۄب سٕنٛدِس عبادتَس کانٛہہ شریٖک ٹھہراوُن نہ گژھِ عبادتَس منٛز ریاح کَرُن نہ گژھِ بِدت کَرُن کٔژ عبادت گٔے دعا خوف اُمید اَمہِ پَتہٕ چھِ وَ دٔلیٖل توکُل توکُل تہِ گژھِ کٔمِس پٮ۪ٹھ آسُن اللہ تعالیٰ ہَس پٮ۪ٹھ قولہُ تعالیٰ اللہ تعالیٰ سُنٛد چھُ فرمان عَلَى اللّٰهِ فَتَوَکَّلُوا اِن کُنتُم مُؤْمِنِیٖنَ اللہ تعالیٰ ہَس پٮ۪ٹھ کٔرۍزیو بَروسہٕ اگر تُہۍ مومِن چھِو پَلہٕ حظ مےٚ ؤنِو توکُل کَتھ وَنان ژھوٚٹ تہِ موٚٹ اَکثر چھِ کۭتیٛاہ لَٹہِ بوزان أسۍ توکُل توکُل بَروس بَروس مگر یہِ بَروس کیٛاہ گوٚو اگر کٲنٛسہِ دَپو نہ رۄبَس پٮ۪ٹھ کَرِ بَروس أمِس چھِ باسان لۄکٕٹ کَتھ دَپان نَتہٕ کٔمِس پٮ۪ٹھ چھُ شرارت کھَسان چھُنہ کھَسان
مگر اَسہِ چھُنہٕ سَمجھ مٔلۍ تَوَکُل کیٛاہ گوٚو، یہِ چھِ پرٛابلِم. کُس وَنہِ مےٚ تَوَکُل کیٛاہ گوٚو؟ نہ بہٕ چھُس وَنان یہِ گٔے مِثال جزاک اللہ، مگر بہٕ چھُس وَنان ڈیفنیشَن، ڈیفنیشن تعریٖف چھِنہ آسان ڈیفنیشَن. ژھوٚٹ تہِ موٚٹ وَنہٕ بہٕ تۄہہِ، ہمیشہِ تھاوو یاد أسۍ کُس مَشرہ، کُس مَشرہ نہٕ کیٚنٛہہ سُہ دَ تھوٚد اعتماد القلبی علی اللہ سبحان، ژھوٚٹ تہِ موٚٹ. دِل گژھِ اعتماد آسُن، دِل پُشرو اللہ تعالیٰ ہَس، سُہ دِیِم نفع سُہ دِیِم نۄقصان، ژھوٚٹ تہِ موٚٹ. کیٛاہ گوٚو تَوَکُل؟ اعتماد علی اللہ لجلب نفع ورفع ودفع ضرر، کٲشِر پٲٹھۍ دِل پِشراوُن کٔمِس پٮ۪ٹھ؟ کوٗشِش چھِ کَرٕنۍ، ضروٗری چھِ کَرٕنۍ کوٗشِش، محنت چھِ کَرٕنۍ، دُکان صُبحٲے کھُلاوُن مثلا، موٚزوٗر چھِ کَرٕنۍ، آفِس چھُ گژھُن، کارخان آسہِ کارخان چھُ کھُلاوُن، پَشمیٖن کٲم آسہِ کَران کانٛہہ، آرِ کٲم آسہِ کَران کانٛہہ، أمِس چھِ ٲر تُلٕنۍ تھوٚد، یہِ حظ اَتھَس کَرٕنۍ. مگر دِل گژھِ نہٕ أمِس آسُن دُکانَس مَٹہِ کیٚنٛہہ، آفِسَس مَٹہِ کیٚنٛہہ، دِل گژھِ مَٹہِ آسُن دِل بَناوَن وٲلِس. یہِ گوٚو تَوَکُل. اچھا تۄہہِ دِمہٕ ہا بہٕ بیٛاکھ سوال، وٕچھو اِفرات تفریٖق لُکَن منٛز، لُکو چھُ غلط سَمجھمُت تَوَکُل. کانٛہہ شخص چھُ أمِس چھُ دِل اللہ تعالیٰ ہَس پٮ۪ٹھ، دِل کیٛاہ چھُ، ٹھیٖک چھا غلط؟ اوٚتام چھُ ٹھیٖک. مگر یہِ شخص چھُ وَنان واپَس، دَپان محنتا وحنتا کَرٕ نہٕ بہٕ کیٚنٛہہ، مےٚ واتہِ تالوٗ بوٚد کٔرِتھ، بہٕ کَرٕ نہٕ مٔنٛڈۍ، بہٕ نیرٕ نہٕ مٔنٛڈی کیٚنٛہہ مثلاً، یہِ چھا بروس؟ آ غلطی. بیٛاکھ سوال، بیٛاکھ شخص چھُ وَنان بہٕ گژھٕ مٔنٛڈی ضروٗر، مٔنٛڈی ؤنۍ مےٚ مِثال کیٛازِ اَسہِ چھِ نزدیٖک پَنٕنۍ مٔنٛڈی، بہٕ گژھٕ مٔنٛڈی ضروٗر، مٔنٛڈی دی مےٚ سورُے، مٔنٛڈی دی مےٚ سورُے. ہاں أمِس چھُ دِل کَتھ پٮ۪ٹھ؟ مگر ییٚمی مٔنٛڈی دِژ، ییٚمی مٮ۪وٕ دیُت، سبزی دِژ، تٔمِس پٮ۪ٹھ چھُس نہٕ دِل کیٚنٛہہ، دِل کَتھ چھُ؟ غلط چھا ٹھیٖک؟ یہِ چھُ غلط. ترٛیٚیِم شخص چھُ سُہ قابلِ مُبارک، قابلِ مُبارک دیُت مےٚ جواب یورَے، دِل چھُس اللہ تعالیٰ ہَس پٮ۪ٹھ، سبب دیٖچھِتھ مُسبِب یاد کَرتَن، مگر سببَن پٮ۪ٹھ چھُس نہٕ بروسہٕ کیٚنٛہہ، دَپان یہِ چھِ کوٗشِش اَکھ، سٹرٛگٕل اَکھ، دَوا کھیوٚت یہِ چھِ کوٗشِش، تۄہہِ چھا سَمجھ یِوان؟ یہِ چھِ کوٗشِش، مگر بَلراوَن وول چھُ حقیٖقی دَوا نہٕ کیٚنٛہہ، یہِ چھا ٹھیٖک کِنہٕ غلط؟ یہِ گوٚو بیلَنٕس. کیٛاہ گوٚو بیلَنٕس؟ تۄہہِ چھا سَمجھ یِوان؟ گوٚو کوٗشِش چھِ کَرٕنۍ، محنت چھِ کَرٕنۍ، مگر دِل گژھِ آسُن ڈھنٛجہِ کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہَس پٮ۪ٹھ. اللہ تعالیٰ فرما قولہ وما یتوکل علی اللہ فہو حسبہ، یُس اللہ تعالیٰ ہَس پٮ۪ٹھ کَرِ بروس تٔمِس چھُ کٲفی اللہ تعالیٰ، کٔمِس چھُ؟ یہِ چھَنہٕ لۄکٕٹ کَتھ، یہِ چھَنہٕ لۄکٕٹ کَتھ. ایٖماندارَس چھِ اَمِچ عظمت پَتہ، یہِ کۭژاہ عظیٖم کَتھ چھِ. رۄب وَنان یُس مےٚ پِشراے، کٔمِس؟ تٔمِس چھُس بہٕ کٲفی. تۄہہِ کَرٕ بہٕ لۄکُٹ سوال بیٛاکھ، بہٕ چھُس آسان سوال کَران. ییٚمِس رۄب آسہِ کٲفی، کاینات چھِنہٕ أمِس سۭتۍ کیٚنٛہہ، پوٗرٕ کاینات، پوٗرٕ کاینات، سٲرٕے کاینات، مگر رۄب چھُ أمِس کٲفی، سٲرٕے کاینات چھِ مُخٲلِف أمِس، سٲرٕے کایناتَن چھُ ترٛوومُت یہِ، دَہ پَنٛداہ نَفر نہٕ کِہیٖنۍ، سٲرٕے کاینات، کایناتَس نہٕ کۭتیٛاہ چھِ، مگر رۄب چھُ أمِس کٲفی، أمِس چھا پَرواے کیٚنٛہہ؟ کَتھ ہے سَمجھ. اَتھ برعکس کاینات چھِ سۭتۍ، سٲرٕے کاینات اے ٹُو زَڈ، تَمام اَربہٕ بٔدۍ لُکھ چھِ أمِس سۭتۍ، واہ واہ کَران، سٲری چھِ أمِس سۭتۍ، مگر رۄبہِ کاینات چھُنہٕ أمِس سۭتۍ کِہیٖنۍ، سُہ چھُنہٕ أمِس سۭتۍ کیٚنٛہہ، تٔمۍ سُنٛد مَدد چھُنہٕ أمِس سۭتۍ کیٚنٛہہ. یہِ لَوِیا دُمُر تہِ؟ یہِ تھاوو یاد اَسہِ اعتِداد. گوٚو کوٗشِش، تَڑپ، محنت، کیٛاہ گژھِ آسٕنۍ اَسہِ؟ مےٚ گوٚژھ رۄب پَنُن رٲز گژھُن، سُہ گوٚژھ مےٚ کٲفی آسُن، اللہ تعالیٰ کٔرِنۍ اَسہِ نصیٖب. اَکھ زٕ مِنَٹ، اَمہِ پَتہٕ چھُ وَ دٔلیٖل و رغبہ و رحبہ، فرماوان رغبتٕچ اور کھۄژنٕچ دٔلیٖل، وَل خوشوٗ بے خوشوٗوٕچ دٔلیٖل قولہُ تعالیٰ، اللہ تعالیٰ سُنٛد فرمان. یہِ کَتھ دٔلیٖل چھِ بیٛاکھ، رغبت تہِ تٔمۍ سٕنٛزٕے، رحبت تہِ تٔمۍ سٕنٛزٕے، خوشوٗ تہِ تٔمۍ سُنٛدُے. اللہ تعالیٰ چھُ پیغمبرَن مُتعلق وَنان، کَمَن مُتعلق؟ اِنَّهُمْ كَانُوا يُسَارِعُونَ فِي الْخَيْرَاتِ، اللہ تعالیٰ فرمان یِم پیغمبر ٲسۍ تِم ٲسۍ رٕژَن کامٮ۪ن منٛز برونٛٹھ برونٛٹھ پَکان. کیٛاہ ٲسۍ پَکان؟ وَيَدْعُونَنَا رَغَبًا وَرَهَبًا، بیٚیہِ ٲسۍ تِم ٲسۍ آلو کَران، اللہ تعالیٰ ٲسۍ آلو کَران، کھۄژان کھۄژان تہِ، لالٕچ چھان تہِ. اَکھ عام غلط کَتھ چھِ، دَپان عمل گژھِ نہٕ کَرٕنۍ، نٮ۪ماز گژھِ نہٕ پَرٕنۍ جنتہٕ کہِ ہوسَے جہنمہٕ کہِ بیٖمَے، چھا بوٗزمُت؟ یہِ چھِ گٮ۪وَن والٮ۪ن ہٕنٛز کَتھ. قرآن سُنت چھِ أسۍ ہیٚچھناوان عمل گژھِ کَرٕنۍ جنتہٕ کہِ بیٖمہٕ، رۄب سٕنٛز رضا گٔے ٲسۍ تہِ،
خوف و طمع روایت رسول اللہ کیا دعا اس کران اللهم انی اسلق الجنہ رب ابو سے سوال کران کہ جنتک کو لالچ تھی اساس تو اسا سمجھا رب فرما وکان لنا خاشعين تم اس خوسان ام پچ و دلیل خشیہ خشیت دلیل قوله تعالی فلا تخشوهم یمن خزن کیا وخشونی می یوت خزو و دلیل انابه ام پچ رجوع کرنے دلیل غلطی گس رجوع کرن کمس کو سلام علیکم چھوٹ موٹ غلطی گئی چوری چوری رجوع کرمس اچھا ڈنڈور دین کی یہ بندس تھی امس اس کم گئی ات مداخلت کرن ول توے گس نہ ہرگز ون کنس ہرگز نہ زبان پنہ گس رہائش کرن ذہن گس نہ کنس ون چے گسی نہ مغفرت نہ گسی ون نہ گس کنس ون چے گسی نہ ہدایت اللہ تعالی چکس گو چے کری اللہ تعالی ذلیل امس دی اللہ تعالی تاج تو کون ہے یہ بندس تھی کمس تو چھا گانس چپس گو انا اس کم گئی اتمس سچو غفار عبد الغفار جی کیا سچو غفار غفار کیا وہ نا غلط مانی نا غفور دیگو نا تھی غلط مانی اچھ غلط سمجھو مت کتا واز بوز اچھ غفار گو بوڑ بار مغفرت کرنے وہ بوڑ بار اگو مغفرت کرنے وہ بیا کیا گو غافر گو غفار گو بڑے سے مغفرت کرنے والے گسنا بڑے گناہ گار پہ آسے بکول مبارک رحمہ اللہ تم گناہ گار گئے ایسے اللہ تعالیٰ کرن مغفرت ذہن گشت کنس وان چگے چھن ہدایت چھنا عام کتھا یہ چگے چھن ہدایت رگے چھن ابلیس سے ہدایت استغفر اللہ رب کری چھ تبا چھ مطلب یہ چھ مانی ہمس کیا کرے اس کے رب رب نے اگ جن تس بیاکترون جہنم تے من تم چگے چھن ہدایت ذہن گشت کنس وان تسا سمجھو مثلا نماز پڑھن زکات دین حج کرو چھ نعمت عظیم یہ عظمت نعمت عبادت مگر سن کم چھ بلاون کیا نماز کو نماز پڑھسا نہ پڑھن پڑھن کم سن کم چھ یہ چھ بندس تے اللہ تعالی درمیان ون اگر ایم نماز پڑھن بولی ون بے نماز مثلا سن پڑھن نماز ماز کی ون یتھ چھپ تھی روزا اللہ تعالی بچے یہ چھ خطرناک جسارت تے کم سن چھ غلطی گئی سوری چوری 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 پڑھس کا چلا اکس طبقس کرنا اللہ تعالی معاف کیا تو امتس مس سر نے کرے معاف انشاءاللہ رب کرنے اس معاف اس پیش پر گڑ گڑا کر سوری سوری آہو زیری کرس سبحان وال بدمے سے مگر اکس طبقس ورائے کس من تو ہمس الا المجاہرین اس گناہ کرے تھا اس پن گناہ سگریٹ چوکنس غلطی چھ چوری چوری چوان چھ تموک سگریٹ غلطی چھ حرام چھ رب اس میں مغفرت رب ہمیں سے مغفرت کر اسی عادت غلط عادت مشرا میں بہ کرے پانے کوشش رب ما کرے سگریٹ استھا پانے سے کرنے کوشش بیا گو اسی سگریٹ تلا ننے من دماغ پھگا میں کچھ بن کے یہ شو الٹ چیز یہ گو اخ سائیڈ بیا اخ سائیڈ صحیح حدیث مبارک اس مش بندہ سن رب ہمس میں نے بندہ چکر تھا یہ غلطی فلاں غلطی تب اس ربا فعلتو قضا و قضا فعلتو قضا و قضا میں پہ یاد میں کری غلطی روپا ہے سو رہی یاد فلن جائے کرنا غلطی فلن جائے کرنا غلطی لڑکی تو لڑکی سمکھی فلن جائے کر اہن حظ اللہ تعالیٰ ون تت منگ تم ژوری مغفرت پتہ کور میں تت سطر آج تو چھ بیس سطر کران نیر مے کور مغفرت سطر تو کفی دنیا و سطر تو کل یوم تت منگت میں ژوری مغفرت ژوری ژوری کور میں تت رہش کیا کور میں ڈنڈور دت میں کنسے اللہ تعالیٰ کر انسان اللہ تعالیٰ ہے کہ سیکنڈن مز دلیل و خار کرت اگر اللہ تعالیٰ بے رٹنس پہ مگر ربن کور امس چوری چوری پرد آج چھ یت تہ کران پرد اللہ تعالیٰ تھین پنس پردس مز مگر سون حال چھ عجیب یہ گور سون رب سون حال چھ اگر اس دریاوس مز پھٹے کان اچھ تمس زلت دیوا واپس بے پھٹ یت کنا امس کور سد گرو اوتر اس بیچاری سو بہ پاس گئی تمس سون بقایا تہ اس کی سو ما سے کان دجمس تمس وار کران اس کیا اڑیو کج تمس ماجی لکھ اڑیو کر تمس کرنا بد کری نوز باللہ نوز باللہ ون نیتن بش مجبور ایتن ون یہ ون طریق اس ون کان فٹ دریابس امس لت دیوان امس کیا پزا کرن اس یہ پزا دریاب مز کھالو مگر اس کیا کران ویدعون رغبا ورہبا وکانو لنا خاشعین بدلیل انابہ قوله تعالی وانیبوا الی ربکم
اللہ تعالیٰ فرمان پنس ربس کن کرو رجوع کمس کن کرو رجوع غلطی گھ رجوع کمس کن تھی سمجھ آ و اسلم لہو اور تم سی بنو فرما بردار اور گونڈ سپدو اللہ تعالیٰ کرو دعا رب العالمین کر پنہ رحمت سن مالا مال پنہ مغفرت سن مالا مال اس کر معاف سان مال ماجن کر معاف سان وستادن کر معاف یت جماعت کر معاف سرچ امت کر معاف رب العالمین سان مال ماج کر منور اس کر منور رب العالمین سکون کراتا قرار کراتا رب العالمین کس انتظام زی اجر عظیم یہ مجید سنی کرن زیادہ زیادہ پھلرا زیادہ زیادہ کر آباد یت کر رش یت ست کر تمام مجید توحید سنت تم کر رش پروردگار امتس کر رش رب العالمین جماعتس کر رش اس کن تن پریشان کار رنگ بار رنگ کن تن پریشان پروردگار تم سن پریشانی کر دور سن کلیش کر صحیح سن کلیش کر دور رب العالمین سن بچ کر آباد سانے بچی کر آباد پروردگار قوم ملتس کر رش سون دشمن کر ناکام سون دشمن کر ناکام دین رحمت دشمن کر ناکام پروردگار اس کر رش پروردگار سان بچی کر شرعی حجاب عطا تم کر شرم و حیا عطا سان بچن تر شرم و حیا عطا حاضر وصلی اللہ وسلم وبارک علی نبینا محمد وعلى آلہ وصحبہ اجمعین جزاکم اللہ خیر الواصل الجزا ام پچ مختصر سوال جواب سیشن ان شاء اللہ آج دوں تو وقت زیادہ ان شاء اللہ تو ہوں سوال کر اللہ تعالیٰ سن فضل اہن حظ محمد.